یعنی فیس بُکس پٮ۪ٹھ، یوٗٹیوٗبس پٮ۪ٹھ ہسا چھِ یِمن سُہ نا ڈرامہ۔ وۄنۍ چھُ کٲنٛسہِ تہِ عٲلمہٕ سُنٛد کانٛہہ کلام، یِم چھِ تتھ پٔتۍ کِنۍ ہیٖروَن ہٕنٛدۍ پتہٕ سۄ ایکشن انان، ڈرامہ بازن ہٕنٛز ایکشن انان، اور پتہٕ چھِ علماہن توہین کران۔ اور تِم لوٗکھ ؤنۍتوکھ تُہۍ سیوٚدُے، یِم علماء کرامن توہین کرن۔ کیازِ رسول کریم صلی اللہ تعالیٰ علیہ وسلم فرمو، علماہن سۭتۍ مصافہٕ کرُن گوٚو رسول کریمس سۭتۍ مصافہٕ۔ اگرچہ یِم مختلف روایت کہِ علماء چھِ دپان، یِم چھِ ضعیف کینٛہہ روایت، مگر عالمن چھُ عزت تہٕ وقار۔ یِمن کوٚر خداین تہِ تھوٚد درجہ عطا۔ اور عٲلمٕے چھُ خدایس کھوژن وول آسان۔ اس لیے تِمن لُکن پزِ امہِ نِش باز یُن، یِم یِمن عٲلمن امہِ آیہِ مذاق چھِ کران۔ تِہُنٛد عبرت آسہِ، تِہُنٛد انجام آسہِ عبرت ناک۔ تِمن گژھِ دُنیاہس منٛز تہِ رسوٲیی، تِمن گژھِ ٲخرتس منٛز تہِ رسوٲیی۔ یِم علماء کرامن کُنہِ تہِ قٕسمُک توہین کرن، علماء کرامن مذاق بناین، وعظس، قرآن حدیثس مذاق بناین، تِہُنٛد انجام آسہِ خطرناک۔ تِمن پزِ پننہِ عاقبتُک، تِمن پزِ پننہِ ٲخرتُک سونٛچُن۔ پانہ بہٕ گژھس نہٕ نہ گھر کا روزُن، نہ گھاٹ کا، اگر مےٚ علماء کرامن کُنہِ تہِ قٕسمٕچ کانٛہہ بد اخلٲقی یا بد کلٲمی۔ تحریک صوت الاولیاء چھِ تمامن گُزٲرِش کران، برائے کرم فیس بُکس پٮ۪ٹھ متہٕ ٲسۍتو علماء کرامن بُرٕ بلہٕ ونان، متہٕ ٲسۍتو تِمن رٮ۪سہٕ کڑان، متہٕ ٲسۍتو تِمن کارٹوٗن بناوان، متہٕ ٲسۍتو تِمن غلط کومنٹ لیکھان۔ اور علماء کرامن چھُ خداین عزت دِژمٕژ۔ ہاں، اگر سوال آسہِ پرٛژھُن، برونٛٹھ کُن گٔژھِو، سوال پرٛژھِو۔ اگر مسلہٕ آسہِ پرٛژھُن، کُنہِ وضاحت، کٲنٛسہِ کٔر غلط بیان، گٔژھِو أنِہُن بُلٲوِتھ، تٔمِس کٔرِو۔ مگر فیس بُکس پٮ۪ٹھ متہٕ کٔرۍتو تِمن ہشن تہٕ نۄشن ہٕنٛدۍ پٲٹھۍ پام پام۔ اور وۄنۍ گٔے علماء کرامن ہٕنٛز عزت مِٹے، کیازِ عٲلمن تہِ چھم گُزٲرِش، تلہ یہِ لڑٲے، یہِ جنگ ترٲوتو یِمن فیس بُکن پٮ۪ٹھ۔ مسلہٕ اگر تِم کرن علماء کرام کُنہِ جایہِ اصل پٲٹھۍ کرن حل، مُنٲسِب طریٖقس منٛز، جٲیز طریٖقس منٛز، مگر فیس بُکن پٮ۪ٹھ اکھ أکِس دعویٰ کران، بیٛاکھ بیٚیِس غلط ونان، بیٛاکھ بیٚیِس غلط ونان، أکِس اکھ اونٛگُج تُلان، ہے، ہُہ چھُ غلط، یہِ چھُ غلط۔ برائے کرم، امہِ سۭتۍ گٔے علماء کرامن ہٕنٛز عزت کم۔ لُکن منٛز بنے وۄنۍ تماشہٕ علماء کرام، ییٚمِس نہٕ دوٗن ساتٕچ خبر، سُہ تہِ چھُ دپان، ہے، یہِ گوٚو جوکُر، ہے، یہِ گوٚو فلٲنی، ہے، یہِ گوٚو فلٲنی۔ برائے کرم، یہِ مت کٔرۍتو۔ لُکن تہِ چھم گُزٲرِش، مُبلغن، علماہن تہٕ فیس بُکس پٮ۪ٹھ پیج چلاون والٮ۪ن گُزٲرِش، پانہٕ ؤنۍ مت کٔرۍتو یِم غلط کومنٹ، مت ٲسۍتو کٲنٛسہِ ہٕنٛز عزت گِراوان اتھ فیس بُکس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِ بارگاہس منٛز چھُو جواب دیُن۔ یا۔